وبركاته. الحمد لله، الحمد لله وحده والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. أما بعد، تمام تعریف، حمد و ثنا تس وحدہ لا شریکس حق، ییٚمۍ وحدہ لا شریکن أسۍ پٲدٕ کٔرۍ، اور بیٚیہِ ٲسِن لاتعداد درود و سلام، درود و برکات کائنات کِس معلم سردار جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس کُن، ییٚمہِ سٕنٛدۍ زن أسۍ اُمتی چھِ۔ بہٕ کرٕ تۄہہِ برونٛہہ کنہِ اللہ تعالیٰ سٕنٛز معرفت بیان۔ مےٚ چھِ وۄمید تُہۍ بوٗزِو غور سان۔ اللہ تعالیٰ ہن کٔرۍ اَسہِ پٲدٕ، رِزق دیُتُن، بیٚیہِ کَرٮ۪ن واریاہ نعمژٕ عطا، بیٚیہِ ترٛٲوِن نہٕ بے لگام، بلکہِ سانہِ رہنمٲیی خٲطرٕ کوٚرُن رسول صلی اللہ علیہ وسلم مبعوث۔ مطلب، یِم نبی صلی اللہ علیہ وسلم ہٕنٛز اطاعت کرن، تِم گژھن جنتس اندر دٲخل۔ اور یِم نبی صلی اللہ علیہ وسلم ہٕنٛز نافرمانی کرن، تِم گژھن جہنمس اندر دٲخل۔ اللہ تعالیٰ سُنٛد ارشاد مبارک چھُ، "إنا أرسلنا إليكم رسولا شاهدا عليكم كما أرسلنا إلى فرعون رسولا فعصى فرعون الرسول فأخذناه أخذا وبيلا۔" بے شک سوٗز اَسہِ تۄہہِ کُن اکھ رسول علیہ السلام، یُس تۄہہِ پٮ۪ٹھ شاہد چھُ۔ یِتھ کٔنۍ اَسہِ فرعونن کُن رسول علیہ السلام سوزیو، چنانچہ فرعونن کٔر رسول علیہ السلامن ہٕنٛز نافرمانی۔ تہٕ اَسہِ روٚٹ نہایت سختی سان۔ اللہ تعالیٰ چھُنہٕ یہِ ہرگز تہِ پسنٛد زِ أمۍ سٕنٛزِ عبادتس منٛز اَنہون أمِس سۭتۍ بیٛاکھ شریٖک، خواہ سُہ کُس فرشتہٕ یا رسول آسہِ۔ اللہ تعالیٰ سُنٛد ارشاد مبارک چھُ، "وأن المساجد لله فلا تدعوا مع الله أحدا۔" یقیناً چھِ مسجد اللہ تعالیٰ سٕنٛدِ خٲطرٕ، لہذا اللہ تعالیٰ سۭتۍ مہ منٛگِو بیٚیہِ کٲنٛسہِ۔ یُس شخص رسول صلی اللہ علیہ وسلم ہٕنٛز اطاعت تہٕ أکِس اللہ تعالیٰ سٕنٛز عبادت نہ کران آسہِ، تٔمِس شخصس سۭتۍ یا تٔمِس انسانس سۭتۍ تعلقات یا دوستی مہ تھٲیِو۔ اللہ تعالیٰ ہن دیُت تمام لُکن اَمہِ کتھِ ہُنٛد حُکم، تَمِچ تخلیٖقی مقصد تہِ چھُ بیٚیہِ یِہوٚے بیان فرمومُت۔ یِتھ کٔنۍ اللہ تعالیٰ سُنٛد ارشاد مبارک چھُ، "وما خلقت الجن والإنس إلا ليعبدون۔" تہٕ مےٚ کٔرۍ جِن تہٕ انسان اَوَے پٲدٕ زِ تِم کرن میٲنۍ عبادت۔ اللہ تعالیٰ ہن کٔر توحید کِس بارس منٛز ساروی کھۄتہٕ اہم حُکم یہِ زِ أکِس اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ۔ ساروی کھۄتہٕ خراب کٲم ییٚمہِ نِش رُکنُک حُکم چھُ دِنہٕ آمُت، سُہ چھُ شرک۔ تہٕ بیٚیہِ اللہ تعالیٰ ہس سۭتۍ مہ ٹھہرٲیِو کانٛہہ شریٖک۔ "واعبدوا الله ولا تشركوا به شيئا۔" تُہۍ کٔرِو اللہ تعالیٰ سٕنٛز عبادت، بیٚیہِ مہ ٹھہرٲیِو تٔمِس کانٛہہ شریٖک۔ اگر اَسہِ وننہٕ یِیہِ زِ تِم کٕم ترٛےٚ اصوٗل چھِ، یِم انسان سٕنٛدِ خٲطرٕ واریاہ ضروٗری چھِ، تِم چھِ یِم زِ ہر أکِس انسانس گوٚژھ